مےٚ وُچھ اکھ درویش، ؤلِتھ اوسُس جٔژل کھیش۔ مےٚ ژھُن مٲرِتھ، مےٚ کھوٚت طیش، تٔمۍ بچووُس تُرٕنۍ تریش۔ سٔنۍتو تہٕ ؤنۍتو، سُہ کیٛاہ گوٚو؟ واے، یاد چھُم پٮ۪وان سُہ لۄکچار پَنُن، زِ کِتھ پٲٹھۍ ٲسۍ پَنُن مول، موج، نانۍ، بٕڈبَب بٕتھِ کَنۍ بِہِتھ سانہِ ذہانتُک اِمتِحان ہٮ۪وان تہٕ ٲسۍ یِم پرٛٮ۪ژھٕ پرٛژھان۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪ژھ۔ پیش چھُ ییٚمہِ سلسلہٕ وار ویڈیو سیریز ہُنٛد پٲنٛژِم ویڈیو۔ سٲنۍ أزِچ گۄڈٕنِچ پرٛٮ۪ژھ۔ بالَس پٮ۪ٹھ کٔمِچ یٲج؟ نہ پِلان چٲنۍ موج تہٕ نہ پِلان میٲنۍ موج۔ سٔنۍتو تہٕ ؤنۍتو، سُہ کیٛاہ گوٚو؟ اَمیُک معنی چھُ زوٗن۔ وۄنۍ چھِ پیش أزِچ دوٚیِم پرٛٮ۪ژھ۔ سۄنہٕ سٕنٛزٕ ہارے شیٖشوٗ پان، حق ہمساین وتھ ہاوان۔ سۄنہٕ سٕنٛز ہارے شیٖشوٗ پان، حق ہمساین وتھ ہاوان۔ سٔنۍتو تہٕ ؤنۍتو، سُہ کیٛاہ گوٚو؟ یہِ چھُ آمُت وننہٕ بجلی بتہِ باپتھ، یعنی کہِ سٲنِس لِٹریچرس منٛز چھُ آمُت اتھ بجلی بتہِ وننہٕ، سۄنہٕ سٕنٛز ہٲر۔ تہٕ شیٖشوٗ چھُس أنٛدۍ أنٛدۍ آسان ؤلِتھ یہِ، توے چھُ اکھ ووٚنمُت، سۄنہٕ سٕنٛز ہارے شیٖشوٗ پان، حق ہمساین وتھ ہاوان۔ یعنی کہِ یِہے بٔتۍ چھےٚ دزان تہٕ یِہے چھِ ہاوان حقس تہِ وتھ، ہمسایس تہِ وتھ۔ یہِ چھُ یعنی کہِ سانہِ باپتھ گاش دِوان۔ بجلی بلب چھُ اَمیُک صحیح جواب۔ تہٕ ؤلِو وۄنۍ پکو أزچہِ ترٛیٚیِمہِ پرٛٮ۪ژھِ کُن۔ مےٚ وُچھ اکھ درویش، ؤلِتھ اوسُس جٔژل کھیش۔ مےٚ ژھُن مٲرِتھ، مےٚ کھوٚت طیش، تٔمۍ بچووُس تُرٕنۍ تریش۔ مےٚ وُچھ اکھ درویش، ؤلِتھ اوسُس جٔژل کھیش۔ مےٚ ژھُن مٲرِتھ، مےٚ کھوٚت طیش، تٔمۍ بچووُس تُرٕنۍ تریش۔ سٔنۍتو تہٕ ؤنۍتو، سُہ کیٛاہ گوٚو؟ اَمیُک مطلب چھُ کھوٗپرٕ۔ کھوٗپرس چھُنہ پیٚٹھۍ کِنۍ آسان سُہ جٔژل کھیش، تہٕ ییٚمہِ ساتہٕ أسۍ سُہ پھٕٹرٲیِتھ چھِ ژھٕنان، تَمہِ منٛز چھِ نیران تُرٕنۍ تریش۔ توے آو وننہٕ، مےٚ وُچھ اکھ درویش، ؤلِتھ اوسُس جٔژل کھیش۔ مےٚ ژھُن مٲرِتھ، مےٚ کھوٚت طیش، تٔمۍ بچووُس تُرٕنۍ تریش۔ توٚروٕ فکرِ؟ تو دوستو، یہ تھی ہماری آج کی تین پہیلیاں اور مجھے امید ہے کہ ان میں سے اگر آپ کے ذہن میں کوئی پہیلی اس سے پہلے نہیں تھی، اب ضرور رہی ہوگی، کیونکہ اس ویڈیو سیریز کے بعد بھی ہم ایک کوئز کرنے والے ہیں انہی پہیلیوں کے بارے میں، جس میں آپ جیت سکتے ہیں 10,000 روپیوں کا نقد انعام۔ چلیے، اب بڑھتے ہیں آگے اور دیکھتے ہیں ہماری پچھلی والی ویڈیو میں ہمارے دوستوں نے کیا کیا کمنٹس کیے ہیں۔ دانش نذیر چھُ لیکھان، "Well done buddy, thank you so much." Farooq Ahmad تہِ چھُ لیکھان، "Greatest effort to revive Kashmiri language." B A Mir چھُ لیکھان، "تُہُنٛد ویڈیو چھُ مےٚ پنُن بچپن یاد پاوان، واللہ، ییٚلہِ گرس منٛز سٲنۍ زِٹھۍ ٲسۍ اَسہِ یِم پرٛٮ۪ژھٕ پرٛژھان، باخۄدا چھُ دِل خۄش گژھان۔" Thank you so much. حسنہ حفیظ چھُ لیکھان، "Your power of expression is awesome, thank you so much." Nadeem Ahmad Bhat صٲب چھُ لیکھان، "Such a great riddles also refresh our mind and power of thinking." Ashok کول صٲب چھُ لیکھان، "I appreciate the courage shown by you, congrats, as I feel from people residing in Kashmir take pride in desiccating from their roots, that is Kashmiri language and culture." یِہے کوٗشِش کران مہرا، أسۍ کرہو اتھ تھوڑا بہت بیٚیہِ تہِ ترویٖج أکِس نٔیِس اندازس منٛز۔ راجیو بٹ صٲب چھِ لیکھان، "Found the post for the first time, loved it so much that I continue to listen repeatedly. My mother joined me and liked it too. Keep it up, God bless you." شُکریہ مہرا تُہُنٛد۔ روٗپ نارائن صٲب چھِ اَسہِ لیکھان، "This is very good and encouraging as well. Keep it up instead of wasting time and energy." تۄہہِ سارنٕے دوستن ونو یہِ کتھ زِ 50,000 ہٕنٛز فیملی بننس پٮ۪ٹھ چھُ سپیشل سرپرائز تُہنٛدِ باپتھ۔ دی اینکر پرسن یوٗٹیوٗب چینلہِ پٮ۪ٹھ گٔژھِو، لِنک چھو ہیٚرِ کنٮ۪تھ، وٕچھِو سُہ کیٛاہ چھُ۔